ایک ایسے فنکار سے جڑے ہیں جن کا نام ہے اعجاز احمد۔ ایک بات یہاں پہ بولنا چاہوں گا کہ جو ان کی آنکھوں کی بینائی ہے وہ ان کی نہیں ہے، لیکن یہ لوگوں کو اپنے جو سریلی آواز ہے اس سے متاثر کرتے ہیں، کیونکہ ان کی اتنی اچھی آواز ہے کہ لوگوں کا دل خوش ہو جاتا ہے۔ آفٹر that لوگ اس کو پیسے دیتے ہیں، اپنی فنکاری کا اثر ڈالتے ہیں لوگوں پہ اور لوگ اس کو پیسے دیتے ہیں، اس سے ان کا روزگار چلتا ہے۔ اعجاز صٲب، آپ سے جاننا چاہیں گے کہ اعجاز صٲب، السلام علیکم، تُہۍ کَتہِ چھِو روزان؟ بہٕ حظ روزان أہربل منٛزگام حظ۔ أہربل منٛزگام۔ بِلکُل حظ۔ کیٛاہ چھُو تۄہہِ، چھُوا تُہۍ ہر جایہِ ہٮ۪کان پَنُن پروگرام کٔرِتھ کِنہٕ کُنہِ جایہِ چھِ رُکاوَٹ وُکاوَٹ گژھان تہٕ مےٚ حظ چھِ، رُکاوَٹ چھِ گژھان ٹوٗرِزمَس اَندَرٕے یوت حظ۔ اچھا۔ باقٕے چھِنہٕ مےٚ گژھان۔ چھِ تِم وَنان؟ مطلب تَتہِ چھِ تِم دَپان، ہے، تُہۍ نیٖرِو سا سایڈَس، سایڈَس گیٚیِو سا۔ مگر یہِ کُن نہٕ اَسہِ فِٹنٮ۪س چھِ میلان کِہیٖنۍ، تِم چھِ اَسہِ تُکنُے سوزان۔ ییٚتہِ حظ چھَس بہٕ ٹوٗرِزم ڈِپارٹمنٹَس رِکویسٹ کران کہِ یِم اَسہِ فنکار چھِ کینٛہہ، یِتھ پٲٹھۍ چھِ یِم ڈِسیبلٕڈ پٔرسَنٕز آسان، تِمَن چھِ آسان کینٛہہ فنکٲری، تِم چھِ ٹوٗرِسٹ سپاٹَن پٮ۪ٹھ گژھان، لُکَن اٮ۪نٹرٹین کران، تِمَن چھِ پونٛسہٕ میلان۔ اَمہِ سۭتۍ چھِ ٹوٗرِزمَس تہِ بڑاو میلان، یِمَن پَزِ نہٕ اعتراض یُن کرنہٕ کینٛہہ، تِکیٛازِ ییٚلہِ ٹوٗرِسٹِزم اَصٕل آسہِ، تیٚلہِ ہیٚکن یِم فنکار پَنُن فن ہٲیِتھ۔ تِم چھِ ڈِفرنٹ ٹوٗرِسٹ سپاٹَن پٮ۪ٹھ گژھان، یِمَن پَزِ تَتہِ اَسہِ وٮ۪لکَم کَرُن، تِکیٛازِ اَمہِ سۭتۍ چھِ بے روزگٲری تہِ ختم گژھان، نَتہٕ چھِ کینٛہہ ڈِسیبلٕڈ پٔرسَنٕز تِتھۍ، تِم چھِ بھیٖک منٛگان۔ حالانکہ کینٛہہ چھِ تِتھۍ یِم نہٕ یَژھان چھِ بھیٖک منٛگُن کینٛہہ، یِم نہٕ بیٚچھُن چھِ یَژھان کینٛہہ، تِم چھِ یَژھان پَنُن روزگار پانَے زینُن۔ گَرَس منٛز کُس کُس چھُو تۄہہِ؟ گَرَس منٛز حظ چھِ مےٚ برٛدر زٕ حظ۔ تِم چھِ تۄہی سۭتۍ، تِم چھِو تۄہہِ نہ حظ، تِم حظ چھِ اَسہِ الگ حظ۔ اچھا، تِم چھِو تۄہہِ الگ۔ بِلکُل حظ۔ تُہۍ چھِو پَنُن روزگار پانَے کَماوان تہٕ پانَے۔ بِلکُل حظ جِناب، أسۍ حظ چھِ پَنُن روزگار پانَے کَماوان، پانَے پَنٕنۍ گیڈ پالان حظ۔ اچھا، یہِ کیٛاہ یہِ چھُو تۄہہِ یِمَن وَنُن، یِم میٖڈیا ذٔریعہٕ یِم تۄہہِ یِم اعتراض چھِو کَران؟ بہٕ چھُس یَژھان اعتراض کَرَن والٮ۪ن یہِ اپیٖل کَرٕنۍ، اپیٖل حظ، اپیٖل، بَذٲتہِ گُزٲرِش۔ گُزٲرِش تِمَن یِم بہٕ یہِ کَران، اَسہِ مَتہٕ کٔرۍتَن اعتراض کینٛہہ، کیٛازِکہِ أسۍ پالہو پَننُے روزگار، چلاوہو أسۍ۔ ٹھیٖک۔ أسۍ پالہو پَننی یٔر حظ۔ باقٕے اگر نہٕ أسۍ بینکَن وینکَن تھاوہو کینٛہہ، مگر پَنٕنۍ یٔر تہِ گٔژھ پالٕنۍ۔ بِلکُل، بِلکُل۔ مگر مہربٲنی کٔرۍتَن، مہربٲنی کٔرۍتَن، أسۍ چھِ گُزٲرِش کَران، رِکویسٹ چھُس بہٕ کَران دُبارٕ تہِ، مگر اَسہِ مَتہٕ ستٲوۍتَن کینٛہہ، اَسہِ سۭتۍ کُس ذٲتِیات چھِ یِمَن؟ اچھا، تۄہہِ چھو نا بچپن پٮ۪ٹھٕے أچھن یہِ لایٹ؟ نہ حظ نہ، اَسہِ چھَنہٕ بچپن پٮ۪ٹھٕے یہِ لایٹ حظ کِہیٖنۍ۔ تُہۍ گٔیوٕ ڈاکٹرس واکٹرس سۭتۍ، کریوٕ تۄہہِ بِلکُل حظ، ڈاکٹرن ٲسۍ أسۍ واریاہن۔ تِمو کیٛاہ ووٚن؟ تِمن ہیٚکیٛاہ کانٛہہ پاسِبل وے چھا کانٛہہ کہِ سون مول موج اوس ڈاکٹرس گوٚمُت، مگر لیکن تٔمِس ووٚن تِمو، دوٚپہَس، یِم تۄہہِ باقٕے بچہِ زَن، تِمن تہِ حظ آسہِ اَڑٮ۪ن اَڑٮ۪ن پرٛابلِم۔ اچھا، تۄہہِ چھُو بیٚیہِ کانٛہہ؟ شُکُر خۄداوند کریٖمس کُن، تِم درٛاے ٹھیٖک حظ۔ بٕتھِ چھِ کیمرا لٔگِتھ، ہۄتھ مہٕ کر کینٛہہ۔ ٹھیٖک، ٹھیٖک۔ یہِ ؤنۍ تو تُہۍ مےٚ، یہِ تہٕ پَنُن فون نمبر ؤنۍ تو، تُہۍ چھِوا پروگرامَن منٛز تہِ گژھان؟ اہن حظ، آ، أسۍ چھِ پروگرامَن منٛز گژھان، خانٛدر فنٛکشن ٲسِن، پِرٕ فنٛکشن ٲسِن، أسۍ چھِ پرٛٮ۪تھ کُنہِ فنٛکشن منٛز گژھان۔ سٹیج پروگرام ٲسِن، سٹیج پروگرام ٲسِن، سکوٗل پروگرام ٲسِن۔ لُکن، تِم ہیٚکن تۄہہِ سۭتۍ کانٹیکٹ کٔرِتھ۔ آ، 7051۔ 7051۔ 93۔ 93۔ 20۔ 20۔ 70۔ 70۔ لُکن چھُس بہٕ رِکویسٹ کران، اگر تِم ییٚمِس سۭتۍ کانٹیکٹ یژھن کرُن، یِہٕنٛز فنکٲری چھِ واریاہ اَصٕل، تِم کَرن یِمَن سۭتۍ کانٹیکٹ۔ تہٕ یہِ فون نمبر لیکھِو تُہۍ پننہِ ڈایری پٮ۪ٹھ تہٕ تُہۍ ہیٚکِو یِمَن سۭتۍ کانٹیکٹ کٔرِتھ۔ تُہۍ بوزنٲیتو اَسہِ کانٛہہ ٹیوٗنا، سُہ کانٛہہ۔ دُبارٕ چھُس بہٕ گۄڈٕنٮ۪تھ اَکھ گُزٲرِش یَژھان کَرٕنۍ حظ۔ بِلکُل حظ۔ بہٕ چھُس یَژھان کَرٕنۍ یِمَن یارَن، دوستَن، پننٮ۪ن ماجَن، بیٚنٮ۪ن، کورٮ۪ن۔ بِلکُل۔ یہِ مطلب عام نیٹ چھِ چلاوان، چلاونہٕ چھِ چلاونٕے آسان، مگر یہِ سٲنۍ چینل تہِ کٔرۍتَن سبسکرایب، کیٛازِ اَسہِ گژھِ ہا اَمہِ سۭتۍ روزگار تھوڑا مان ژٕ ہُہ چالوٗ حظ۔ کیٛازِ کہِ MG production چھِ اَسہِ چینل حظ، یہِ چھِ زبردست چینل، اگر یہِ سبسکرایب کَرن، کینٛہہ گۄناہ چھُنہٕ کینٛہہ۔ ٹھیٖک۔ تو نا جا میرے بادشاہ۔ واریاہ، واریاہ، واریاہ اَصٕل۔ دوستو، میں آپ کو بتانا چاہوں گا جو جس گانے کا اس نے یہ میوٗزِک بجایا ہے، یہ خدا گواہ کا گانا ہے، تو نہ جا میرے بادشاہ۔ تہٕ واریاہ واریاہ اَصٕل۔ تۄہہِ کَتہِ چھُ یہِ ہیٚچھمُت، یُس تۄہہِ یہِ ہیٚچھمُت چھُو؟ اَسہِ حظ چھِ اَتھ گامَس منٛز یہِ ماسٹر حظ، تٔمِس ٲسۍ وَنان گُل محمد شاہ۔ ٹھیٖک، ٹھیٖک۔ تِم حظ گٔے رحمتِ حق۔ خۄداے تعالیٰ کٔرِنۍ تِمَن غریٖقِ رحمت۔ یا اللہ، آمیٖن۔ سانٮ۪ن مایتَن سان۔ ٹھیٖک۔ تہٕ تِم حظ گٔے رحمتِ حق، مگر اَسہِ اوس ماسٹر پلیر سُے حظ۔ اچھا، ٹھیٖک۔ تُہۍ ؤنۍتو مےٚ، یُس تُہۍ یہِ بجاوان چھِو، یَتھ کیٛاہ چھِ وَنان؟ اَتھ حظ چھِ وَنان سارنگی۔ سارنگی۔ یہِ کَتہِ ہیٚچھِو تۄہہِ بجاوٕنۍ؟ یہِ ہیٚچھ اَسہِ گَرَس منٛزٕے بجاوٕنۍ، مگر یِوان اوس اَسہِ سُہ ماسٹر گَرَے حظ۔ اچھا، مطلب، اگر یَتھ منٛزٕ سیٹِنٛگ گژھِ، یَتھ چھِ یَپٲرۍ یِم لٲگِتھ، یِم کیٛاہ تامَتھ، یِمَن کیٛاہ چھِ وَنان؟ اَہَن حظ، یِمَن چھِ وَنان، أسۍ چھِ وَنان، عام چھِ وَنان کُنٛز، مگر أسۍ چھِ وَنان یِمَن نٔذیٖر حظ۔ نٔذیٖر۔ نٔذیٖر۔ تُہۍ کِتھ پٲٹھۍ چھِو یہِ ایڈجسٹ کران؟ تۄہہِ چھُوا یہِ تَگان پانَے ایڈجسٹ؟ اَسہِ چھُ پٮ۪وان یہِ ایڈجسٹ کَرُن پانَے حظ۔ یہِ چھُ باجَس۔ اچھا، چھِنہٕ کینٛہہ لایٹ، تُہۍ کِتھ پٲٹھۍ چھِو ہٮ۪کان کٔرِتھ؟ مطلب، اگر مےٚ کُنہِ ساتہٕ یہِ تار گژھِ کَٹ، بہٕ حظ چھُس پانہٕ تہِ یہِ شیران حظ تار۔ اچھا۔ بہٕ چھُس پانَے حظ تار یہِ ہسا یہِ شیران پَنٕنۍ حظ۔ مےٚ چھُنہٕ یہِ اَتھ منٛز دِقت یِوان کِہیٖنۍ حظ جناب۔ دوستو، یہ رَنان تہِ گَرِ پانَے حظ، مےٚ چھُ رَنُن۔ دوستو، یہ اس کو بولتے ہیں روحانیت اور یہ خدا کا کرشمہ ہوتا ہے کہ ایسے لوگوں میں ایسی فنکاری ہوتی ہے۔ تو آپ دوستوں سے ریکویسٹ ہے کہ اس نے ابھی کمپلینٹ کیا ٹورزم ڈپارٹمنٹ یا کہیں پہ ان کو رکاوٹ کی جاتی ہے، ایسے لوگوں کو رکاوٹ نہیں کرنی چاہیے، ان کو حوصلہ افزائی کرنی چاہیے، کیونکہ یہ کسی کے در پہ نہیں آتے بھیک مانگنے کے لیے، اپنا روزگار جو ہے خود کماتے ہیں۔ تو دوستو، ایسے لوگوں کو ہمیشہ سپورٹ کرنا چاہیے، جہاں پہ بھی ملے، جہاں پہ بھی ٹورسٹ اسپاٹ یا کہیں پہ بھی ملے تو ان کو آپ فائنانشلی سپورٹ کریں، ان کے جو فنکاری ہے وہ دیکھیں۔ تو اسی کے ساتھ آپ ہمیں دیجیے اجازت۔